بہٕ وَنہٕ بیٚیہِ۔ یہِ دُنیا چھُ رہن سہن اِنسان سٕنٛدِ خٲطرٕ۔ اگر یَتھ منٛز نیک کٲم کَرِ، یہِ یِیَس بکار بُتھِ۔ یہِ زندگی چھِ 10 ؤرِین ہٕنٛز، 50 ؤرِین ہٕنٛز، 100 ؤری، مگر ابدی زندگی کۄس چھِ، تَمہِ خٲطرٕ چھِ عبادت کَرٕنۍ۔ ٲخٕر چھُم وُچھُن تَرِ مدار، زندان زندگی۔ یِم زَن نیٚبرٕ کَنہِ چھِ ترٛیش دِوان گاڑِ وٲلۍ، یِمَن چھُس گُزٲرِش کران، یِم اَنَن اِمام بارَس منٛز ترٛیش۔ ییٚتہِ چھِ الغیاث، یِم تہِ نیٚبرٕ کَنہِ چھِ سکا، یِم اَنَن اِمام بارَس منٛز ترٛیش۔ اگر یِم دروازس پٮ۪ٹھ چھِ، یپٲرۍ چھِ جاے یَلہٕ، اگر یِم تکلیف گژھِ۔ بیٚیہِ چھِ اَکھ پوٗز رٲومٕژ، اگر سۄ کٲنٛسہِ آسہِ تُجمٕژ، سۄ نِیِو۔ کٔرٕم پننہِ کۭژاہ ریسمان رگہٕ پاے، ریسمان رگہٕ پاے۔ ییٚلہِ اِنسان بُڈان چھُنا، پتہٕ چھُ کران عبادت خۄداے سٕنٛز، مگر تٔمِس کیٛاہ چھُ آسان پتہٕ سۭتۍ؟ تَلہٕ حض ؤنِو، یہِ کشاکش چھُم پیاپاے۔ اَتہِ لوٚگ کشاکش۔ خۄداے دَپان، وۄنۍ یِم لوٗکھ دَپان، بُڈان ییٚلہِ، دَپان، وۄنۍ کَرہو عبادت۔ مگر ملکُ الموت چھُس آسان پَتَے۔ مگر یہِ کیٛاہ وَنان یہِ صاحبِ کلام؟ سانٮ۪ن امواتن، تُہنٛدٮ۪ن امواتن، حٲضرن ہٕنٛدٮ۪ن امواتن، حاج صٲبنٮ۪ن ہٕنٛدٮ۪ن امواتن، سان سوز أمِس رحمت تہٕ مغفرت۔ یہِ کیٛاہ وَنان، مےٚ کیٛاہ کوٚر یَتھ دُنیا؟ دَپان خۄدایا، مےٚ راوروم بدو سۭتۍ، مےٚ راوروم۔ وَنان، نہ، بہٕ چھُس نہٕ گۄناہ کران۔ أسۍ چھِ غیبت تہِ کران، پرٛٮ۪تھ کانٛہہ کٲم کران، مگر پتہٕ وَنان، أمۍ کوٚر ٲسہٕ سۭتۍ، بہٕ نسا چھُس نہٕ یِم گۄناہ کران۔ مگر تَتہِ کیٛاہ پردٕ روزِ، ییٚتہِ آسن پنٕنۍ پان گواہ۔ یہِ گوٚژھ وقت آسُن کینٛہہ۔ بس۔ مگر تُہۍ چھِو آمٕتۍ تسلی دِنہِ حضرت زہرا بابنِس دۄکھس۔ وۄنۍ ٲسِو بوزان، کِتھ پٲٹھۍ ٲسۍ سٲری گواہ با محمد آو۔ مگر حضرت زہراہس کُم مصیبت پیٚیہِ بابس پتہٕ۔ بس رس رس۔ وٲے تٔمۍ زہرا سٕنٛدِ دۄکھ لد پاے۔ منٛز دُنیا۔ جناب فقیرا مےٚ دِ سوٗر، یِمن پتہٕ والٮ۪ن مےٚ سۭتۍ تُلن نَرِ۔ منٛز دُنیا۔ خدایا، وسیلہٕ چھےٚ یِہوٚے کورِ موج۔ حضرت زہرا، خدایا، پرٛٮ۪تھ کورِ مٲلِس کر کورِ ماجہِ عطا۔ کورِ ماجہِ حضرت زہرا سۭتۍ دیُت نہٕ کٲنٛسہِ تسلی۔ اے، أسۍ چھِ زمانہٕ کٮ۪ن پرٛٮ۪تھ کورِ مٲلِس زبان۔ منٛز دُنیا۔ زہرا لٔگِو مٲنِتھ۔ کیٛازِ؟ حضرت زہرا یۄس بادشاہ ٲس، مگر کِتھ پٲٹھۍ لٔج ظُلمن اَتھِ؟ کیٛاہ اوس؟ بہٕ ترٛٲوتھس یتھ منٛز ژےٚ تام۔ بس۔ کیٛاہ اوسُن کوٚرمُت حضرت زہرا؟ اوسُس بابٕنۍ دۄکھن ژوٚٹمُت جگر، سرمدہ اوسُن گوٚمُت۔ مگر کیٛاہ کوٚر حضرت زہرا؟ ہیٚژٕن نہٕ ژھۄپہٕ ڈاین رٮ۪تن، ہیٚژٕن نہٕ ژھۄپہٕ۔ قضا تس یوٚتانۍ ووت نزدیٖک۔ حضرت زہرا ٲس راتھ دۄہ ودان یِمن ڈاین رٮ۪تن۔ ژھۄپَے ہیٚژٕن نہٕ زانٛہہ۔ مگر پتہٕ ٲسۍ گژھان بابہٕ سٕنٛدِ قبرِ پٮ۪ٹھ۔ دَپان ٲسٕس، "بابا، گۄناہ پَرَس راتھ۔ بیٚیہِ کیٛاہ پَرہَم؟ بیٚیہِ روٚٹہَم میٖراث۔ بیٚیہِ ژوٚٹہَم قبر۔ بیٚیہِ کوٚڑہَم بوار از کٔرِتھ۔" یِمَے کراوٕ ٲسۍ کران۔ نتہٕ بناے تِمن کورٮ۪ن، یِمن نہٕ روزن والٮ۪ن۔ مگر وۄنۍ ما دوٚپُس، وقت چھُنہٕ۔ حسین، یا بیٚیہِ پتھر، بیٚیہِ پتھر۔ بِہِو حظ پتھر یِتھَے پٲٹھۍ۔